رٹ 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 ویٖڈیو چھِ چلان چوب مٔدِس تھپھ کر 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 تھپھ یہِ نیل ترٛاین او رٹ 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 بیٚیہِ رٹ بیٚیہِ رٹ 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 آ لوٗر ژھٕن ترٛٲیِتھ لوٗر ژھٕن ترٛٲیِتھ کر کَلَس تھپھ کَلَس کَلَس کر تھپھ کَلَس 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 اکا شابا گاہ سا تُل کر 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 ژٕ نہ گاسہٕ ژٕ نہ یہِ نا کَرِ کِہیٖنۍ رٕک زِ رٕک زِ رٕک زِ گژھ یہِ نا کَرِ کِہیٖنۍ گژھ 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 کَنَن کٔرزِ تھپھ کَنَن کر کَنَن تھپھ کَنَن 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 کر تھپھ کَنَن کَنَن دۄن کَنَن کر تھپھ کر دۄنوٕنی کَنَن یِن یَلہٕ ترٛایہَن یَلہٕ ترٛٲیزَن نہٕ کینٛہہ کَٹ ٹاٹا باے باے ہو ہو تھاوَے یہِ کُن وٕچھ مےٚ کُن وَن سا ژٕ کیٛاہ چھِ وَنان او زَبردست یہِ کھۄر چھُ چون زَبردست